بچو، اَسہِ پوٚر راتھ ٲٹھمہِ جمٲژ ہُنٛد سبق، یَتھ ریٚشوِ وارِ وٮ۪تس تا رٲچھ۔ آز کرو أسۍ اَمِکۍ سوال جواب۔ گۄڈٕنیُک سوال چھُ، ریٚشوِ وارِ کیٛاہ چھِ أنٛدۍ أنٛدۍ؟ جواب گوٚو، ریٚشوِ وارِ چھِ بال أنٛدۍ أنٛدۍ۔ وٮ۪تس تا کَتھ چھِ رٲچھ؟ أسۍ چھِ پرٲنی یہِ، یَتھ ریٚشوِ وارِ وٮ۪تس تا رٲچھ۔ گوٚو، وٮ۪تس تا وٮ۪تھ، یہِ دٔریاے جہلِم یُس چھُ، یہِ چھِ ریٚشوِ وارِ رٲچھ۔ کُس چھُ ویٚتھِ بٔٹھۍ بٔٹھۍ خانقاہ تہٕ پربت کُن پکان؟ تۄہہِ پوٚروٕ سبقس منٛز راتھ، یِم ہسا اَچھِ دارِ چھِ، تِم ہسا چھِ ویٚتھِ بٔٹھۍ بٔٹھۍ خانقاہ تہٕ پربت کُن پکان۔ کُس چھُ ویٚتھِ بٔٹھۍ بٔٹھۍ خانقاہ تہٕ پربت کُن پکان؟ اَچھِ دارِ چھِ ویٚتھِ بٔٹھۍ بٔٹھۍ خانقاہ تہٕ پربت کُن پکان۔ أسۍ چھِ پران، خانقاہ پربت درشن دارِ، یَتھ ریٚشوِ وارِ وٮ۪تس تا رٲچھ۔ پتہٕ چھُ بیٛاکھ سوال، اَتھٕ واس کمو چھُ رٕژھُرمُت؟ اَسہِ پوٚر راتھ تہِ یہِ سبقس منٛز، اَتھٕ واس رٕژھرِتھ پٔتمے پیارِ، ہیٚنٛدۍ تہٕ مُسلمان چھِ اَتھٕ واس رٕژھریومُت پٔتمہِ پیارِ پٮ۪ٹھ، پتہٕ پٮ۪ٹھ آمٕتۍ چھِ اَتھٕ واس۔ پانہٕ ؤنۍ چھُکھ بٲے بنٛدُت تھوٚومُت ہیٚنٛدیو تہٕ مُسلمانو، بَٹو تہٕ مُسلمانو۔ پتہٕ چھُ بیٛاکھ سوال، وٮ۪تھ کمن کمن رازن کھٔژ ٹارِ؟ وٮ۪تھ کمن کمن رازن کھٔژ ٹارِ؟ وٮ۪تھ کھٔژ للتا دتس تہٕ بڈشاہس ٹارِ۔ اَتھ چھِ یِم سوال پانٛژھ۔ پتہٕ چھُ اَسہِ بیٛاکھ سوال، یِمن لفظن چھِ ہِشی آواز۔ یُس یہِ ہِشی آواز، تُہۍ چھِو اِنگلِشس منٛز تہِ پران، معنی چھُ الگ الگ آسان، مگر آواز چھِ ہِشی نیران۔ یِمن چھِ أسۍ وَنان رایمِنٛگ وٲڈٕس۔ ہِشی آواز آسان، مگر معنی آسان الگ الگ یِہُنٛد۔ معنی نہٕ، میٖنِنٛگ نہٕ آسان ہیُوُے کِہیٖنۍ تہِ۔ وٕچھ سا، پوش، روش، ہوش، تارِ، نارِ تہٕ گارِ۔ یِمَن چھِ ہِشی آواز، پوش، روش، ہوش، تارِ، نارِ، گارِ۔ آواز چھِ ہِشی نیران، مگر معنی چھُ یِہُنٛد الگ الگ آسان۔ یِمَن چھِ أسۍ وَنان رایمِنٛگ وٲڈٕس انگریٖزیَس منٛز۔ دَپان، اَمے گاچہِ، گاچہِ مطلب گوٚو، یِتھَے پٲٹھۍ لیکھِو سا تُہۍ پانٛژھ پانٛژھ ہم آواز لفظ، یِمَن آواز ہِشی نیرِ۔ سُہ جوش، گوش، نوش، توش، پوش۔ سُہ یِمَن چھِ سارنٕے ہِشی آواز۔ ہم آواز گوٚو، اَکٕے آواز چھُ یِمَن نیران۔ ہِشی آواز چھِ نیران۔ جوش، گوش، نوش، توش، پوش۔ پَتہٕ چھِ یِتھَے کٔنۍ اَسہِ ہُتہِ لیکھِتھ تارِ، نارِ تہٕ گارِ۔ یِتھَے کٔنۍ چھُ اَسہِ لیکھُن اَمے آوازِ پانٛژھ لفظ۔ گوٚو وارِ، دارِ، ہارِ، ٹارِ تہٕ چارِ۔ وارِ، دارِ، ہارِ، ٹارِ تہٕ چارِ۔ تُہۍ لیکھِو یِم سوال پانٛژھ، بیٚیہِ کٔرِو یِم ہِشی آواز یِمَن لفظن چھِ، یِم لیکھِو۔ أسۍ ہٮ۪کو پانہٕ تہِ بیٚیہِ کینٛہہ تہِ لفظ لیکھِتھ۔ أسۍ ہٮ۪کو لیکھِتھ کوٗر، نوٗر، حوٗر، ووٗر۔ یِمَن ہِشی آواز آسہِ، أسۍ ہٮ۪کو پانہٕ تہِ، یُس أسۍ کِتابہِ پٮ۪ٹھ چھُ، اَمہِ بغٲر تہِ ہٮ۪کو أسۍ کینٛہہ ہم آواز لفظ پانہٕ تہِ لیکھِو تُہۍ۔ تہٕ تُہۍ لیکھِو یِم سوال تہٕ بیٚیہِ، تہٕ پگاہ کَرو أسۍ اَتھ باقی خٲلی جایہِ چھِ کَرٕنۍ، یِم باقی سوال چھِ، تِم کَرو اِنشاء اللہ پگاہ۔